السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين. قال الله تبارك وتعالى بعد أعوذ بالله من الشيطان الرجيم: قل هل يستوي الذين يعلمون والذين لا يعلمون. وقال النبي صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة. الله تعالى سنچ بشمار حمد ثنا يم رب العالمين اشيت غرس مز ونكس جما گستوك توفيق عطا كور بيسن يمي مجلس ني آغاز اسمز درود سلام برزاد خير الانام محمد بن عبد الله صلى الله عليه وسلم ان پٹ الله تعالى سمنگو رب العالمين بنين سوني مجلس بابركت اشكرن يتمز اخلاص عطا اور بیئی کرن اسہ تات انعامس مستحق یمچ بشارت اسہ حضرت رسول کریم صلی اللہ علیہ وسلم دس پنس ات فرمانس مز مجتمع قوم فی بیت من بیوت اللہ یتلون کتاب اللہ ویتدارسونہ فیما بینہم الا نزلت علیہم السکینہ وحفتہم الملائکہ وغشیتہم الرحمہ وذکرہم اللہ فی من عندہ او کما قال علیہ السلام. چونکہ یت آز مبارک دوس پٹ گئے اس اکس اہم موضوع اس پٹ استفاد کرن خطر جمع یت موضوع اس ایسے عروان چھ دتمت اختلاف اسباب اختلاف العلماء اسباب اختلاف الفقهاء او علماء. سوال چھ بود سبدان یہ اس کیاج پرانی اس کیاج چھو یہ موضوع اختیار کرمت یا اس کیا فوائد میلی یہ موضوع پرنس میں یہ سوال پرس بو تاہی ہے. ہاں شاہ تاہی مز کہاں یس امی یس یہ ہے کہ ونیت کہ اس کیاج چھو پرانس چونکہ یہ چھو اک علمی مجلس کیا چھو یہ مجھے واضح کھنی مجھ یہ اک علمی مجلس اس آئی یور یتنس ہچنے خطر یتنس چھ سری طالب علم کیا چھ یتنس چھ سری اس طالب علم اور طالب علم چھو علم مجلس منز کیا کرا ہچان بتی ہچ تو توی تی ہچو انشاءاللہ. سوال چھو کہ اس کیا چھ یہ پرانس اسباب اختلاف کیا چھ نام العلماء اسباب اختلاف العلماء کیا اسے اس پر آئے اس کیا ضرورت چاہیے ہم سبب زاننے کوئی سکوے نہیں شاید جیسے پائیں السلام وانسا سہمیت سا شیخ اسے شاہ آوائز حچانہ زی پرانوز کے یعنی ہم علماء درمیان اختلاف اس فقہ درمیان اختلاف اسے باتی لی اخت طالب علم پریز یعنی یہ کس وقت کر اختیاری کت پوٹی بات پیش ہز احسنت بارک اللہ فیک اسوانو کی اللہ تعالیٰ کور جن تھے انسانیت کائنات اس پر پودے کامی خطر ہے وما خلقت الجن والانس الا لیعبدو اور عبادت چھ سی رب سندس دربارس مز قبول یس عبادت کت پٹ آسی یس عبادت آسی اللہ تعالیٰ تو رسول کریم صلی اللہ علیہ وسلم ہچن اور امیک تقاض چھ یم سات اک انسان دنیا مز مختلف عبادات کن وچان چھ کن سات چکا انسان کن مقصد پٹ عمل انسان کرو
یہِ چھُ وٕچھان اَتھ منٛز چھِ اَکھ فریٖق وَنان اَکھ کَتھ، بیٛاکھ فریٖق وَنان بیٛاکھ کَتھ. یہِ کیٛاہ کَرِ اَتنَس اِختیار؟ اَتنَس چھُ اَکھ مَنہج أکِس اِنسانَس اَپناوُن. اَتھ اِختِلافَس منٛز چھُ گۄڈنٮ۪تھ أکِس اِنسانَس دَرَس میلان، أمِس چھُ اَکھ مَنہج اَپناوُن. یہِ رَٹہِ سَہل تہٕ آسان کِنہٕ یہِ رَٹہِ یُس أمۍ سٕنٛدِ خٲطرٕ سَکھ آسہِ؟ سَہل تہٕ آسان. علما چھِ وَنان کہِ من تتبع الرخص فهو زندیق، یُس پرٛٮ۪تھ کُنہِ معاملَس منٛز آسہِ نا رۄخصت ژھانڈان سُہ چھُ زندیق. وۄنۍ ژھانڈیا یہِ سخت کِنہٕ یہِ ژھانڈِ سَہل؟ حق ژھانڈِ، یہِ ژھانڈِ حق. یہِ چھُ پویِنٛٹ. یہِ وٕچھنہٕ سَہل کینٛہہ، تِکیازِ یُس اِنسان سَہلٕے یوت آسہِ نا ژھانڈان ہمیشہٕ سُہ گژھِ کَمیُک شِکار؟ من تتبع الرخص فهو زندیق. یُس اِنسان وۄنۍ پَنٕنِس پانَس سختی اَنہِ، شریعتَس منٛز چھُ یہِ اصوٗل کہِ شریعتَس منٛز چھُنہٕ بَندَس پٮ۪ٹھ سختی مُراد تہِ بلکہِ أمۍ سٕنٛدِ خٲطرٕ آسہِ. گوٚو اَتنَس اَپنایہِ یہِ مَنہج، اور یہِ مَنہج کَرِ أمِس گایِڈ کہِ یہِ کَرِ حق تلاش کَرنٕچ کوٗشِش. کیٛاہ کَرِ؟ حق تلاش. ییٚمہِ ساتہٕ نہٕ أمِس غرض آسہِ سخت ژھانڈنَس، ییٚمہِ ساتہٕ نہٕ أمِس غرض آسہِ سَہل ژھانڈنَس، یہِ دَپہِ نہ یُس چیٖز میٛانہِ خٲطرٕ زیادٕ صحیح آسہِ سُے اَپناو بہٕ. اور دوٚیِم چیٖز چھُ یُس خاص کَر یَتھ موٗجوٗدٕ زَمانَس منٛز، پرٛٲنِس زَمانَس منٛز أسۍ وٕچھو کٔشیٖرِ ہِنٛز حالت حظ، یوٗتاہ علم اوس نہٕ ؤسی کینٛہہ یوٗتاہ آز چھُ. علمٕچ وُسعت بَڑے، خاص کَر ییٚمہِ برٛونٛہہ یہِ اِنٹَرنیٹ آو، أمۍ کوٚر طالبہِ علمَن منٛز یہِ موقعہٕ فراہم کہِ یِم ہٮ۪کَن کٔشیٖرِ نٮ۪بَر اِوٕن کہِ سٲرسٕے دُنیاہَس منٛز ہٮ۪کَن کُنہِ تہِ جایہِ کٲنٛسہِ عٲلمہٕ سۭتۍ رٲبطہٕ. گوٚو نالیج بَڑے، علم بَڑیو حظ. اور ییٚمہِ ساتہٕ یہِ علم بَڑیو أکِس اِنسانَس، طالبہِ علمَس چھُ گژھان کُنہِ ساتہٕ یہِ اِختِلاف، اَکھ عٲلِم چھُ وَنان اَکھ کَتھ، بیٛاکھ چھُ وَنان. یُس وۄنۍ کٲشِر پٲٹھۍ سُہ اومُے آسہِ پَپیومُت آسہِ نہٕ وٕنۍ کِہیٖنۍ، سُہ ہیٚکہِ خراب تہِ گٔژھِتھ. کیٛاہ گژھِ؟ سُہ گژھِ خراب تہِ، دَپہِ ہے اَسہِ چھِ دَنٛدگی حظ زُبلاے، مےٚ حظ چھِ ضوٚرَتھ حظ. اَتنَس چھُ أکِس طالبہِ علمَس خٲطرٕ مَنہج کیٛاہ؟ یہِ دَپہِ نہ بہٕ کَرٕ ہا کوٗشِش، بہٕ وٕچھ ہا اَما یہِ اِختِلاف کیٛازِ چھُ گژھان حظ. اگر اَکھ عٲلِم اَکھ کَتھ وَنان، بیٛاکھ عٲلِم بیٛاکھ کَتھ وَنان، یہِ کیٛازِ چھُ گژھان، اَمیُک وجہ کیٛاہ چھُ؟ اور اَمی خٲطرٕ آیہِ أسۍ آز اَتنَس حظ. أسۍ وٕچھو کہِ اگر اَکھ فریٖق چھُ وَنان اَکھ کَتھ، بیٛاکھ فریٖق چھُ وَنان بیٛاکھ کَتھ، حقیٖقت کیٛاہ ہے؟ یہِ اوسا یِمَن پَنٕنہِ جایہِ سُہ پَنٕنۍ مرضی ٲسا یِمَن عٲلِمَن مُتقدیٖمَن کہِ تِم ٲسۍ پَنٕنِس یَتھ دیٖنَس منٛز وَنان پَنٕنہِ رایہِ مُطابِق کِنہٕ اَتھ اوس پٔتۍ کِنۍ کانٛہہ لاجِک، پٔتۍ کِنۍ اوسا کانٛہہ سَبَب؟ اور اَمی خٲطرٕ آیہِ أسۍ آز ییٚتَس گٔے أسۍ جمع. اَوَے چھُ مشہوٗر کِتاب رفع الملام عن أئمة الأعلام، رفع الملام عن أئمة الأعلام. تہِ کیٛاہ گوٚو؟ یہِ چھُ أمِس اِنسانَس علاج یُس مُتنفِر گژھِ یا بَدٕ زَن گژھِ اَصلافَن مُتعلِق. دَپیٛاو یِمو چھِ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز اِختِلاف کوٚرمُت. یہِ کۄس کِتاب چھِ رفع الملام؟ تٔمۍ کیٛازِ لیٚچھ یہِ کِتاب؟ تَتھ منٛز کٔرۍ تٔمۍ یِم اَسباب بیان. یہِ تہٕ تُہۍ اور علماہَن یا یِم اَسلاف ٲسۍ، ییٚمہِ اُمَتٕکۍ یِم علما ٲسۍ، یہِ تہٕ تُہۍ تِمَن مَلامَت کٔرِو، ہے تِمو چھُ ہنٛگتہٕ منٛگَے اِختِلاف کوٚرمُت، نہ بلکہِ رفع الملام، یُس تۄہہِ مَلامَت تِمَن کٔرِو سۄ کٔر تٔمۍ دوٗر. کیٛازِ اَن عیمتِ لالان، تِمَن اوس اَتھ اِختِلافَس منٛز کانٛہہ وجہ، تِمو چھُنہٕ پَنٕنہِ خواہِشات مُطابِق، تِمو چھُنہٕ پَنٕنٮ۪ن خواہِشاتَن پیروی کٔرِتھ اَتھ اِختِلاف کوٚرمُت، بلکہِ اَتھ پٔتۍ کِنۍ اوس کانٛہہ سَبَب. اگرچہِ یہِ حقیٖقت تہِ چھِ موٗجوٗد کہِ واریاہ تعصُب تہِ آو وَرتاونہٕ. کیٛاہ آو؟ واریاہ تعصُب تہِ آو وَرتاونہٕ یِمَن اِختِلٲفی مَسلَن منٛز، دۄشوَے چیٖزِ سۭتۍ حظ. أسۍ وَنو کہِ نہ سا ہمیشہٕ اوس اَڑٮ۪ن علماہَن آسان حظ، یا ہمیشہٕ اوس آسان علماہَن یہِ راے کہِ نہ سا أسۍ واتو حقَس کُن. واریاہ علما چھِ گٔمٕتۍ تعصُبٕکۍ تہِ شِکار. کٕم علما؟ یِم کُنہِ خاص مذہبَس سۭتۍ ٲسۍ منسوٗب.
تمو وچ چی سونس مذہبس من چ یہ قول آمد اختیار کرن اور امی پت لگ تم بین احادیث یا باقی ادلن تعویل کرن کیا کرنی تعویل کرن یہ اس اخ یعنی اخ پہلو فقہ اسلام اس من بہرحال چونکہ یہ اخ مستقل اخ فن اخ مستقل اخ مادہ اخ سبجیکٹ اخ اس وری وات ہکو کرت تو مگر ازکس یتھ دہس من مختصر وقتس من کرو اس کوشش ات اند پک پکنس اند پک نہ کہ ات من اچنس اند پک پکو اس تہ وچو اما ات کت موسم کت چنس اور اوے میں شاید یتھ من لاسٹس پیج زل لکھمت من اہم المؤلفات في كتب فقه الاختلاف التي نطلق عليها اليوم اسم الفقه المقارن المؤلفات التالية إجابة يمتدين كتاب يمن مزعش مختلف أقوال حكوك كوني مسلس مز تندت اور اتسوتسيت آشي زگر تعمل کرنكي وجه كاغو يمن ونوش کتب الاختلاف تہ یمن ونو اس کتب فقہ المقارن گوڈنچ کتاب اختلاف العلماء یہ کم اسمس ابو عبد اللہ محمد بن نصر المروزی اختلاف الفقہ مؤلفه ابو جعفر محمد بن جریر الطبری الاشراف على مذاهب العلماء ابو بکر محمد بن ابراہیم ابن المنذر تأسیس النظر ابو محمد زيد بن عبيد الله بن عمر الدبوسي رحمة الأمة في اختلاف الأئمة كم سجل ابو عبد الله محمد بن عبد الرحمن الدمشقي الشافعي من علماء القرن الثامن الهجري البهر الزخار الجامعة لمذاهب علماء الأمصار مؤلفه المهدي لدين الله احمد بن يحيى المرتضى الزيدي اور بیس پیجس پر وچھو تے الکتب التي تتحدث عن اسباب الاختلاف بين الفقهاء یہ من کتابن مز چھ اختلافی مسائل اور بیس چھ آمد یمن مز مینشن کرن اسباب اختلاف اور خاص کر چھ ات مز متمیز ابن رشد ابن رشد چھ واریہن مسائلن مز کیا ابن رشد کتاب یس بدایت المجتہد چھ یمن مان فقہ المقارنس مز نمبر ون بدایت المجتہد یہ فقہ المقارنس من ماننا نمبر ونس یت مز ام تقریباً اکثر فقہان ہند اقوال جمع مگر یہ مکمل کتاب فقہ المقارنس مز کہیں مکمل کتاب فقہ المقارن کیا گو اس پران مذاہبی فقیہ ہند اقوال کیا پران کن مسلس مز اس نیوکا مسلہ تور ٹائٹل ام پت آسن اس کران ذکر ات مسلس مز کیا فقاہن ہند آرا اخ ز ترے ثور پانچ یہ آسن اور ام پت تریمس مرحلس مز ذکر یوان کرنا ادلۃ الاقوال کم کس قول اون تو کیا دلیل دست اور ام پت یوان یمن دلیلن کیا کرنا پانوائی مناقش کیا مناقش یعنی دلیلن یوان کشش پیٹ سو کانٹ ٹھنڈ کرنا اور امہ پتہ چھ نیران تت ونو کشر پہ اس گوج ملان سہ گو القول الراجح یہ فقہ المقارن اک سسٹم مگر چونکہ امہ طریقہ چھ کہیں تہ کتاب موجود اس امہ طریقہ یت مز یت پہ یہ کرنا یعنی انسان پری کان کتاب امہ پتہ روز نمس ضرورت بی کان کتاب پرنس امہ قسمچ کتاب چھ ونکس کہیں الا چھ ونکس یہ خاص کر مختلف یونیورسٹی من سکالر کران پی ایچ ڈی یا ایم بی اے کران تم تھیسز لیکھان تم تم رٹان کی مسل تم مسائل تم کشر پہ پریت کم کران یعنی اگر تم رسائل یمن اس ونان رسائل جامعیہ یعنی یونیورسٹی ہند تھیسز اگر اس حاصل گسان یل اس تمو مز کان مسل پرو تقریباً تک مز 90% حق ادائی گئی
وۄنۍ چوٗنٛکہِ ییٚمہِ ساتہٕ اَسہِ وۄنۍ آسہِ ژھانٛڈُن کُنہِ مَسلَس منٛز اقوال، مالِکِیو کیٛاہ چھُ ووٚنمُت، شافعیو کیٛاہ چھُ ووٚنمُت، احنافو کیٛاہ چھُ ووٚنمُت، حنابیٖلو کیٛاہ چھُ ووٚنمُت، تیٚلہِ چھِ اَسہِ کُتُب فِل مذہب مذہبِ شافعی، کُتُب فِل مذہبِ مالِکی، کُتُب فِل مذہبِ حنبی حنبلی، کُتُب فِل مذہبِ حنفی، یِم گٔے الگ الگ. اور یِم وۄنۍ کینٛہہ کِتاب پٔٹِکیوٗلَر یِم مُختلِف مذاہِبَن ہٕنٛدۍ اقوال چھِ کَران جمع، سُہ گٔے گۄڈنٮ۪تھ کِتاب بِدایت المُجتحد لِبنِ رُشد الحفیٖد حجت اللہ البالغہ محدث الدہلوی الاحکام فی اصول الاحکام ابن الحزم الموافقات للشاطبی رفع الملام عن الائمة الاعلام لابن تيمية اسباب اختلاف الفقهاء للشيخ علي الخفيف ايش معاصر معاصر كاغو ايش يمين يمين زمانه مقارنة المذاهب في الفقه للشيخ محمود الشلتوت والشيخ محمد علي السايس يمتش معاصرين ما لا يجوز فيه الخلاف للشيخ عبد الجليل عيسى ايش معاصر الانصاف في التنبيه على الاسباب التي اوجبت الاختلاف بين المسلمين في ارائهم لابن السيد البتلوسي یِم چھِ اَسہِ نِش کِتابہٕ یِمَن منٛز أسۍ ہٮ۪کو یَتھ ٹاپِکَس مُتعلِق زیادٕ کٔرِتھ معلوٗمات کہِ اَسہِ نِش کۄس چھِ کِتاب، اَسہِ نِش چھِ کٔژتام پیج چھِنہ یِم حظ، مگر یِم حظ چھِ کٲفی حظ. ییٚلہِ اَسہِ یَتھ موضوٗعَس مُتعلِق آسہِ نہ کَرٕنۍ زیادٕ وُسعت وۄدٕ کَرٕنۍ تیٚلہِ کَرو أسۍ یِمَن کِتابَن ہُنٛد حظ. چوٗنٛکہِ یُس اَسہِ موضوٗع چھُ اسباب اختلاف الفقہاء یا اسباب اختلاف العلماء، اختلاف کیٛاہ گوٚو؟ اَسہِ چھُ گۄڈنٮ۪تھ یہِ سَمجھُن کہِ اختلاف کیٛاہ گوٚو. کیٛاہ وَنان؟ الاختلاف لغتاً مصدر اختلف، اختلف يختلف اختلافا، اختلاف چھُ کَمیُک چھُ مَثر اختلف. اور تہِ کیٛاہ گوٚو اختلافُک معنی کیٛاہ گوٚو؟ دَپان نقیٖد الاتفاق، نقیٖد ال یُس اتفاقُک اپوزِٹ چھُ، اختلاف گوٚو اتفاقُک اپوزِٹ. نفر پانٛژھ شےٚ سَمکھے سَمے یِمو کوٚر کُنہِ کَتھ پٮ۪ٹھ اتفاق، أسۍ ہَسا گژھو پھلن جایہِ پِکنِک، کیٛاہ گژھو پانٛژھ نوجوان گٔے جمع تۄہہِ منٛز پانٛژھ دوس، أسۍ گژھو پھلٲنۍ دۄہ پھلٲنۍ جایہِ پِکنِک، گوٚو یِمن رَلے راے تہِ یِمن رَلیو ٹارگیٚٹ تہِ، یہِ کیٛاہ وَنو اتفاق. وۄنۍ اگر یِم دَپان چھِ نہ سا أسۍ ہسا گژھو پِکنِک گژھو پھلٲنۍ دۄہ گژھو، مگر زٕ چھِ وَنان أسۍ گژھو پہلگام، زٕ چھِ وَنان أسۍ ہسا گُلمرگ، اکھ چھِ وَنان أسۍ گژھو سۄنہٕ مرگ، اَتھ کیٛاہ وَنو أسۍ؟ اَتھ وَنو أسۍ اختلاف. کیٛاہ وَنو؟ اختلاف، تِکیٛازِ یِمو کوٚر نہٕ اتفاق پانہٕ ؤنۍ بلکہِ یِمو کوٚر ضِد الاتفاق. اور یہِ چھُ اختلافُک لغوی معنی، چوٗنٛکہِ اختلافَس سۭتۍ چھُ بیٛاکھ اَکھ لفظ سُہ گوٚو الخلاف، اختلافَس سۭتۍ چھُ بیٛاکھ اَکھ لفظ سُہ گوٚو الخلاف. أسۍ وَنو ہے یِمَن ہَسا چھُ پانہٕ ؤنۍ خلاف یا یِمَن چھُ پانہٕ ؤنۍ اختلاف، فرق چھا کینٛہہ؟ ییٚلہِ أسۍ وَنو کہِ یِمَن چھُ پانہٕ ؤنۍ اختلاف یا أسۍ وَنو یِمَن چھُ پانہٕ ؤنۍ خلاف، فرق چھا کینٛہہ؟ اختلاف چھُکھ پانہٕ ؤنۍ تہٕ خلاف چھُکھ پانہٕ ؤنۍ. علما چھِ وَنان کہِ یِمَن چھِ یِمَن دۄشوٕنی کٔلمَن چھِ ترٛےٚ فرقہٕ، کٔژ فرق؟ ترٛےٚ، اختلاف تہٕ خلاف. کینٛہہ علما چھِ گۄڈنٮ۪تھ دۄشوَے لفظ کَران أکسٕے معنیَس منٛز، چاہے تُہۍ پانٛژھ نفر چھُو گژھان تُہۍ چھُو پانہٕ ؤنۍ کَران اختلاف چھُو کَران یا خلاف چھُو پانہٕ ؤنۍ کَران حظ، مطلب کیٛاہ گوٚو؟ یِمَن چھُ رایَن منٛز اختلاف، گوٚو دۄشوٕنی لفظَن منٛز چھَنہٕ فرق کِہیٖنۍ حظ. مگر کینٛہہ علما چھِ کَران اَتھ فرق، دَپان نہ سا اختلاف گوٚو اَکھ تہٕ خلاف گوٚو بیٛاکھ، تہِ کیٛاہ گوٚو؟ بأن الأول يستعمل في قول بني على الدليل، اَکھ فریق چھُ وَنان کہِ اختلاف گوٚو سُہ پانہٕ ؤنۍ تضاد
یُس دلیل چھِ بُنیادَس پٮ۪ٹھ آسہِ. اَتھ وَنو اَتھ کیٛاہ وَنو؟ اِختِلاف. وَالْخِلافُ وَالثَّانِي فِيما لا دَلِيلَ عَلَيْهِ. ییٚلہِ أسۍ وَنو یِمَن ہسا پَنُن خِلاف دٔلیٖل چھِنہٕ یِمَن ہنٛگ تہٕ منٛگہٕ کَران پانہٕ ؤنۍ خِلاف. ہُہ دَپَن نہ بہٕ مانہٕ أمۍ سُنٛد کِہیٖنۍ حظ, یہِ دَپَن بہٕ مانہٕ أمۍ سُنٛد, اَتھ کیٛاہ وَنو أسۍ؟ خِلاف. سَمجھ آوا؟ گۄڈنِکِس مرحلَس پٮ۪ٹھ وَنو أسۍ کہِ اِختِلاف تہٕ خِلاف چھُ, یِم چھِ زٕ مان زٕ لفظ, اَکوے مانا چھِ یِمَن. بیٚیِس مرحلَس پٮ۪ٹھ وَنو کہِ نَسا یِمَن چھِ پانہٕ ؤنۍ فرق. اِختِلاف گوٚو ییٚمِچ بُنیاد کُنہِ دٔلیٖل پٮ۪ٹھ آسہِ, خِلاف گوٚو یَتھ یُتھُے دٔلیٖل کِس بُنیادَس پٮ۪ٹھ آسہِ کِہیٖنۍ حظ. اور بیٛاکھ فرق چھِ اِنَّ الخلاف اعم مطلقا من الاختلاف وينفرد الخلاف في مخالفة الاجماع ونحوه وهذا ويستعمل الفقهاء التنازع احيانا بمعنى الاختلاف. بیاکھ فرق چھِ دَپان کہِ اِختِلاف گوٚو یُس عام مسٲیلَن منٛز چھُ پانہٕ ؤنۍ گژھان حظ, ییٚمِس تہِ چھُ پانہٕ ؤنۍ برابر سٹینٛڈ, ییٚمِس تہِ چھُ برابر. مگر خِلاف گوٚو یُس کُنہِ اِجمٲعی اِتفٲقی مسلَس کَرِ مُخالفت. مثلاً ژور نفر چھِ گژھان أکِس رایہِ کُن, اَکھ چھُ گژھان أکۍ سُنٛد, کیٛاہ وَنو؟ یہِ گوٚو خِلاف. أکۍ سُنٛد گوٚو یہِ گوٚو خِلاف, تِکیٛازِ أمۍ کٔر ژورَن ہٕنٛز مُخالفت. أمۍ کٔر ژورَن ہٕنٛز مُخالفت, اَتھ ووٚن اَمہِ ساتہٕ خِلاف. اگر اِختِلاف چھُ, مثلاً ژور نفر چھِ, زٕ چھِ أکِس سایڈَس, زٕ چھِ أکِس سایڈَس, یِمَن وَنو پانہٕ ؤنۍ یہِ چھُ اِختِلاف. یہِ گٔے دوٚیِم فرق. بیٛاکھ فرق چھُ علما کَران, دَپان یُس پٔتۍ کِنۍ گۄڈنٮ۪س یعنی لاسٹَس چھُ یِوان بعض العلماء یسمی الخلاف الحقیقی خلافن و یسما الخلاف اللفظی اختلافن. اگر کانٛہہ اِختِلٲفی لفظ آسہِ, اِختِلافی پانہٕ ؤنۍ آسہِ الفاظن منٛز, اَتھ چھِ وَنان اِختِلاف. اگر حقیٖقی اِختِلاف آسہِ تَتھ وَنو خِلاف. اگر حقیٖقی اِختِلاف آسہِ تَتھ وَنو خِلاف. بہرحال مےٚ ووٚن تۄہہِ یِتھ پٲٹھۍ کہِ یِم چھِ ترٛےٚ مانا, ترٛےٚ فرق کَران علما. اَسہِ چھُنہٕ اَمہِ سۭتۍ فٲیدٕ مِلان. أسۍ اِختِلاف وَنو یا خِلاف وَنو یا تنازٕ وَنو, یِم چھِ سٲری اَکے مانٕکۍ یِم الفاظ حظ. البتہ یُس یہِ فرق چھِ علما کَران منٛز منٛز حظ, یہِ چھُ کُنہِ ساتہٕ لَگان اَسہِ ضوٚرَتھ, کُنہِ ساتہٕ چھُنہٕ لَگان اَسہِ ضٔروٗرت کِہیٖنۍ حظ. اَسہِ چھُ ژھٹٮ۪ن الفاظَن مےٚ سَمجھُن کہِ کُنہِ نَتہٕ کُنہِ رٔنٛگۍ چھُنہٕ پانہٕ ؤنۍ اِتفاق کِہیٖنۍ حظ. اَمہِ پَتہٕ چھُ اَکھ مسلہٕ اَسہِ اَہم مسلہٕ کہِ الحکم التخلیفی للاختلافی بحسب انوائه. اِختِلاف کٕمَن چیٖزَن منٛز پَزِ کَرُن یا کٕمَن چیٖزَن منٛز چھُ اِختِلاف جٲیِز تہٕ کٕمَن چیٖزَن منٛز چھُ اِختِلاف حرام. حُکمہٕ تکلیٖفی کیٛاہ گوٚو؟ احکامہِ تکلیٖف چھِ اَسہِ پانٛژھ: حرام, مکروٗ, واجِب, مندوٗب, بیٚیہِ گوٚو مُباح. کَر چھُ اِختِلاف جٲیِز یا مُباح یا مندوٗب, کَر چھُ یہِ حرام؟ اَمہِ موٗجوٗب چھِ آمٕتۍ اِختِلافَس کَرنہٕ ژور تقسیٖم, یا یِمَن چیٖزَن منٛز أسۍ اِختِلاف کَرو تَتھ کٔژ تقسیٖم آیہِ کَرنہٕ؟ ژور حِصہٕ. النوع الاول, گۄڈنیُک قٕسم, اصوٗل الدین, التي تثبت بالأدلة القاطعة, دیٖنٕکۍ تِم بُنیاد یِم کِتھ پٲٹھۍ گٔے ثٲبِت قطعی دٔلیٖلَس سۭتۍ. دیٖنٕچ تِم بُنیادٕ یِم قطعی دٔلیٖلو سۭتۍ چھِ گٔمٕتۍ ثٲبِت. مِثال کا وجوٗد اللہ تعالیٰ و وحدانیتہ, اللہ تعالیٰ سُنٛد وجوٗد, رۄب سُنٛد کُن آسُن, و ملائکتہ, رۄبَس چھِ ملٲیِک فرشت, اللہ تعالیٰ ہَن چھِ کَرِمَژٕ کِتابہٕ نٲزِل, و رسالت محمد, محمد صلی اللہ علیہ وسلم چھِ کیٛاہ رسول, والبعث بعد الموت, مرنہٕ پَتہٕ چھُ. یِم کیٛاہ چھِ أسۍ وَنان؟ یِم چھِ اصوٗل دیٖن, یِم چھِ یِمَن پٮ۪ٹھ دیٖنٕچ بُنیاد چھِ. اور یِم کِتھ پٲٹھۍ گژھِ ثٲبِت دٔلیٖلہٕ قاطعَس سۭتۍ؟ یِمَن منٛز دٔلیٖلہٕ منٛز چھِنہٕ گُنجٲیِش شَکٕچ کِہیٖنۍ, یِمَن منٛز ہٮ۪کو اِختِلاف کٔرِتھ
يمن مز هكون اختلاف كريت فهذه أمور لا مجال للاختلاف ما يوز عتمز اختلاف كده مش كيوانا حكم تقليبي كيا لاجس حرام يوز أمور أصول الدين مز اختلاف كري ده بو يش حرام ور حرام ومرتكب سويكي كافر تبني يوز واني كي بنا سمان رسالة محمد صلى الله عليه وسلم كي بس ما نبي ذكر بيجا رسول الله سو كيا بني یہ ات مز اختلاف کرن کیا چھو حرام اور یہ کیا بنی یہ کافر بنت اوج من اصاب الحق فيها فهو مصيب ومن اخطا فهو كافر گو گڈنک چیز یت مز اختلاف گسن گس یا یت مز اختلاف ہے گس تم گئی اصول الدین یم ادلہ قاطع است ثابت یم مز اختلاف چھ جائز نہ بلکہ حرام یم مز اختلاف حرام دویم چیز بعض مسائل اصول الدین مگر اصول دین سے کیا مسائل تھاون تعلق کیا مسائل چھ یمن ہن تعلق کس سے چھ تم چھ اصول دین مز کہ بلکہ تم چھ اصول دین سے تھاون تعلق مثل مسألة رؤية الله في الآخرة آخرت چھ انکار گسن آخرت چھ انکار گسن مگر انکار چھ گسن اختلاف چھ دبان کیا آخرت مز ہکون اس رب وچت اہل سنت والجماعت ہن عقید چھ یس احادیث سے ثابت چھ اس ہکون پنن رب وچت مگر کیہ فریق چھ کرن اتھ اختلاف کیہ فریق چھ کرن تین چھ دلیل چھ تم تہ چھ دلیل دیوان تم دلیل یمن کا بنیاد چھ مثال بہ ون تہ اکھ دلیل لا تدرک الابصار لا تدرک الابصار انسان سنز بصارت چھن امی قسم کیپیسٹی تھاوان کی سہ ہیکہ ربس وچھت مگر ات آیتس من گو استعمال ادراک ادراکس تہ وچھنس چھ آسمان زمین فرق یہ کیا چھ یہ خضر چھ نس مے وچھ یہ تہ تہ وچھو کیا خضر دان مگر یم سات بہ یہ اوسس من تراون بہ چکھ امیک مزہ بہ کر امیک ادراک گو وچھنہ علاوہ یس بیاکھ اکھ سٹیپ سہ کیا سہ چھ ادراک لا تدرک الابصار اچھ ونان نبی کریم صلی اللہ علیہ وسلم تہ ہسا وچھون پنن رب یت پٹ تہ ژۄدہم زون چھ وچھان یت پٹ تہ ژۄدہم زون چھ وچھان مگر بیاکھ فرق چھ ونان کہ قرآن چھ ونان لا تدرک الابصار رب سن ذات چھ یمس نہ نظر سٲنۍ ادراک ہیت کرتھ تہ کیا جواب دیہس تہ کیا جواب دیہس تہ دیہس جواب کہ رؤیت چھ ثابت رؤیت چھ ثابت رسول کریم صلی اللہ علیہ وسلم سن حدیث سۭتۍ مگر یس تہ دلیل چھ دیوان تدرک الابصار لا تدرک الابصار ادراک چھ الگ چیز مشاہد چھ الگ ادراک کرن گو کہ ییمہ سات سورسی تتھ سہ ریلائز کران اس اور اللہ تعالیٰ کی ذات کو کوئی ریلائز ہم دیکھ سکتے کیا جی ذات سۭتۍ ذات ریلائز کرنس چھ اکھ جز سہ کیا گو مشاہدہ کرن وہ کر سکتا ہے اگرچہ یتھ دنیاہس مز اللہ تعالیٰ ہن بندس یہ سخت تھو نہ یہ طاقت تھو نہ یہ ہیکہ ربس وچھت ما وچھ کانس ونسان رب